کران۔ چٲنۍ تہٕ میٲنۍ حالت کوٚت سنا گوٚو میانہِ پرنُک۔ صبح پٔتی سوزو گُداز، کوٚت سنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ کم ستم تُل میانہِ باپتھ تٔمۍ رسولِ رحمتن۔ کم ستم تُل میانہِ باپتھ تٔمۍ رسولِ رحمتن۔ خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ مگر از ترووہس، مشرووہس، مشرووہس، مشرووہس۔ نہ مٲلِس، نہ ماجہِ، نہ نیٚچوِس، نہ کورِ یاد۔ ترووہس، مشرووہس، مشرووہس، مشرووہس۔ تاخ نسیانس تہٕ جزدانس اندر بس تھووہس۔ یہِ تہٕ کٲنٛسہِ حنفی بٲیِس میٲنِس ہتک گژھِ، ہتک گژھِ نہٕ گژھُن، کتھ گژھِ پرکھٕنۍ۔ پتہٕ مےٚ ہیوٗ طالبِ علم ٲسۍتن ونن وول یا بیٚیہِ کانٛہہ عالم یا شاگرد ٲسۍتن ونن وول، مگر کتھ گژھِ پرکھٕنۍ۔ علامہ اقبال چھُ گِلہٕ کران یتھ قومس، دپان چھُ، ژٕ نا وۄتھکھ تھوٚد۔ یہِ چھُ ییٚمہِ ساتہٕ یِکوَٹَے اوس اَپارِ تہٕ تَمہِ ساتہٕ چھُس گِلہٕ کران۔ وۄنۍ چھُس بہٕ بندے صوفی و ملا اسیری۔ ادا کتیا وۄتھکھ ژٕ تھوٚد؟ ژٕ کتیا گژھکھ سٹینڈ وِد اون؟ ژےٚ کتیا گژھی سٹیبلٹی حٲصِل؟ ژےٚ کتیا گژھی عظمت تہٕ وقار حٲصِل؟ ژٕ کتیا لبکھ امہِ فتنہٕ فساد تہٕ مصیبتو نِش نجات؟ ببندے صوفی و ملا اسیری کہ از حیات حکمت قرآن نگیری۔ تھوٚد تُلنہٕ خٲطرٕ سوزاو رۄبن یہِ قرآن، مگر ژٕ گوکھ نہٕ قرآنِ مجیدٕچ زندگی حٲصِل کران، ژےٚ کٔرٕتھ رسمٕچ زندگی حٲصِل، رٮ۪واجٕچ زندگی حٲصِل، ژےٚ کٔرٕتھ فیشنن ہٕنٛز زندگی حٲصِل، ژےٚ کٔرٕتھ غٲرن ہٕنٛز نقٲلی، ژٕ بنیوکھ ویسٹرن کلچرُک دِل دادٕ۔ ژٕ جوان چھُکھ برسلر لاگان۔ کتھ حظ؟ کتھ حظ ہے گوٚبرا؟ یتھ چینہٕ، یتھ دوٗر، مستس کیٛاہ چھُ سٹایل، اللہ تعالیٰ چھُ بہتر زانان۔ ٹوٗپۍ گٔے مُشکِل، گۄڈَے ہیوٚر یزار تھاوُن گوٚو مُشکِل۔ دوٚپُن، یہِ گٔے بیکوٲرڈ آسنٕچ نِشٲنی۔ اگر ژٕ أمِس أزکِس وَنکھ گۄڈَے ہیوٚر یزار تھاوَن وٲلِس بیکوٲرڈ، تیٚلہِ کٔمِس چھُکھ گۄڈٕ وَنان ژٕ؟ یہِ کٔمۍ چھُ تھوٚومُت گۄڈٕ؟ ہے، لڑاے بغٲر حظ، یہِ کٔمۍ حظ تھوٚومُت؟ محمد رسول اللہ۔ اگر ریز زیٹھ تھاوَن وٲلِس وَنکھ بیکوٲرڈ، یہِ کٔمۍ تھوٚومُت گۄڈٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ ووٚنُتھ انٹلیکچوئل گوٚو سُے یُس صُبحٲے کیٛاہ لاگہِ؟ ٹوٗپہٕ آز، آز مۄکلیو ٹوٗپہٕ آز، آز چھِ بدل کینٛہہ تھاوُن۔ آز چھُ بدل کینٛہہ تھاوُن۔ آز چھُ سِوِلایزیشن بدل۔ اسلٲمی ثقافت تہٕ اسلٲمی تمدن چھُ دم توڑان۔ آز چھُنہٕ اسلٲمی اخلاق کردار سوسایٹی منٛز نظرِ گژھان۔ گژھان چھا؟ بہٕ زن پرٕ حدیث، وُنہِ پوٚر مےٚ قرآنٕے یوت، حدیث زن پرٕ بہٕ۔ پروا؟ ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد ما أعوذ بالله من الشيطان الرجيم: وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير. وقال الله تعالى في مقام آخر: ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نعوذ بك من الشك والشر والرياء والبدعة. اللهم إنا نعوذ بك من عذاب القبر، ونعوذ بك من عذاب النار، ونعوذ بك من فتنة المسيح الدجال، ونعوذ بك من فتنة المحيا والممات. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جگرس مےٚ داغ ژلہم ہرگاہ ژٕ معاف کرہم۔ یِم دۄکھ دٲدۍ بلنم ہرگاہ ژٕ معاف کرہم۔ جگرس مےٚ داغ ژلہم ہرگاہ ژٕ معاف کرہم۔ چھُکھ ژٕ کریم تیوٗتاہ، لوٚبُم نہٕ کانٛہہ تہِ یوٗتاہ۔ رۄبا چھُکھ ژٕ کریم تیوٗتاہ، لوٚبُم نہٕ کانٛہہ تہِ یوٗتاہ۔ ایمان تازٕ گژھِہم ہرگاہ ژٕ معاف کرِہم۔ ایمان تازٕ گژھِہم ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنم ہرگاہ ژٕ معاف کرِہم۔ پَے چھُم گۄناہ مےٚ گٲمی، چھِم بے شُمار یا رب۔ تۄہہِ چھُم گۄناہ مےٚ گٲمی، چھِم بے شُمار یا ربا۔ یکدم یہِ داغ بلہِ ہم، ہرگاہ ژٕ معاف کرِہم۔ یکدم یہِ داغ بلہِ ہم، ہرگاہ ژٕ معاف کرِہم۔ جگرس مےٚ داغ بلہِ ہم، ہرگاہ ژٕ معاف کرِہم۔ گژھ بوٗزِتھٕے مےٚ زٲری، رۄبہ کاسُم مےٚ بے قرٲری۔ گژھ بوٗزِتھٕے مےٚ زٲری، کاسُم مےٚ بے قرٲری۔ زخمن بنم مےٚ مرہم، ہرگاہ ژٕ معاف کرِہم۔ زخمن بنم مےٚ مرہم، ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنِم، ہرگاہ ژٕ معاف کرِہم۔ گوٚمُت سٮ۪ٹھاہ بہٕ بیزار، چھُس نا پٲنۍ پانس۔ رۄبہ گوٚمُت سٮ۪ٹھاہ بہٕ بیزار، چھُس نا پٲنۍ پانس۔ بیٚیہِ مےٚ ویقار میلم، ہرگاہ ژٕ معاف کرِہم۔ بیٚیہِ مےٚ ویقار میلم، ہرگاہ ژٕ معاف کرِہم۔ یِم دۄکھ دٲدۍ بلنِم، ہرگاہ ژٕ معاف کرِہم۔ لاران منتظر آو نٲدِم گٔژھِتھ الٰہی۔ لاران منتظر آو نٲدِم گٔژھِتھ الٰہی۔ مُشکِل مےٚ دوٗر گژھِہم، ہرگاہ ژٕ معاف کرِہم۔ مُشکِل مےٚ دوٗر گژھِہم، ہرگاہ ژٕ معاف کرِہم۔ جگرس مےٚ داغ بلِہم، ہرگاہ ژٕ معاف کرِہم۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ ومن تبعہم بإحسان الی یوم الدین۔ یتھ دورس اندر أسۍ لسان تہٕ بسان چھِ، یتھ دورس چھِ ونان پُرفتن تہٕ پُر آشوب دور۔ یتھ دورس اندر چھِ انتہٲئی زیادٕ مصائب تہٕ مشکلاتن ہُنٛد گیراو۔ اکہِ طرفہٕ چھِ جوان ونان، بہٕ چھُس اینزائٹی ہُنٛد شکار، بیٚیہِ طرفہٕ چھُ جوان ونان، بہٕ چھُس ڈپریشنُک شکار، بیٚیہِ طرفہٕ چھُ بیٛاکھ ونان، بہٕ چھُس سیڈنیسُک شکار، بیٚیہِ طرفہٕ چھُ بیٛاکھ دپان، بہٕ چھُس ڈیسپریشنُک شکار، مایوسی ہُنٛد شکار۔ ییٚلہِ أسۍ یِمن تمام سمٲجی، جسمٲنی تہٕ روحٲنی بیمارٮ۪ن ہٕنٛدۍ اسباب ژھانڈنٕچ کوٗشش چھِ کران، مختلف انسان چھِ، مختلف سکالر چھِ، مختلف تھنک ٹینکر چھِ، مختلف تجزیہ نگار چھِ مختلف اسباب بیان کران۔ اگرچہ أسۍ یہِ حق چھِنہٕ تھاوان، we have no right to reject them completely. اسہِ چھُنہٕ یہِ حق أسۍ کرو تِہُنٛد پرٛٮ۪تھ کانٛہہ چیٖز ریجیکٹ۔ البتہ، being a Muslim, we have a book which guided us completely and continuously. بحیثیت مسلمان چھِ اسہِ یہِ اعجاز، یہِ فخر تہٕ یہِ امتیاز۔ اسہِ چھِ ربن سۄ کتاب مبین کٔرمٕژ عطا، یۄس الی یوم القیامہ سانٮ۪ن مسٲیلن ہٕنٛدۍ اسباب تہِ چھِ گٔمٕژ بیان کران اور علاج تہِ چھِ گٔمٕژ بیان کران۔ مگر شرط چھُ، أسۍ یِمو اتھ کتابہِ قریب۔ توے ٲسۍ سٲنۍ اسلاف ونان، ییٚلہِ أسۍ اسلاف چھِ ونان، تیٚلہِ گٔے گۄڈٕنیتھ کم؟ صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ تِم چھِنہٕ ہنگہٕ منگہٕ گٔمٕتۍ ونان۔ تِم ییٚمہِ سماجہِ پٮ۪ٹھ آیہِ، تتھ سماجس کیٛاہ ٲس حالت؟ یُس لۄکُٹ طالب علم تہِ آسہِ، تٔمِس تہِ چھُ معلوم سُہ سماج کُس رنگ اوس پیش کران، کۄس حالت ٲس پیش کران۔ یتھ تُہۍ بوزان ٲسِو پننٮ۪ن علماہن نِش، خطباہن نِش، خیر الکلام ما قل و دل، بہترین کلام گوٚو سُہ یُس مختصر تہٕ جامع آسہِ۔ یِہوٚے اسلوب کوٚر قرآن مجیدن بیان۔ دوٚپُن، بہٕ ونہو سُہ معاشرٕ کیُتھ اوس۔ وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِنَ النَّارِ۔ سُہ سماج اوس جہنم کِس بٔٹھِس تام ووتمُت۔ فَأَنْقَذَكُمْ مِنْهَا۔ سُہ سماج آو جہنم کہِ بٹھِ نِش واپس اننہٕ۔ کمہِ ذٔریعہٕ؟ نہ طاقت، نہ دباو، نہ ظلم، نہ زیادتی، صرف ییٚلہِ سُہ سماج تیار گوٚو سُہ پیغام للناونہٕ خٲطرٕ، اپناونہٕ خٲطرٕ، پروپوگیٹ کرنہٕ خٲطرٕ، یُس پیغام حق و صداقت پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِہوٚے چھُ برابر قیامتس تام سانٮ۪ن مسٲیلن ہُنٛد حل۔ تہٕ یِہوٚے چھُ خطبُک تہِ نچوڑ، یِہوٚے چھُ مسجد بناونُک تہِ مقصد، یِہوٚے چھُ حلقُک تہِ مقصد، تحصیلُک تہِ مقصد، ضلعُک تہِ مقصد، یِہوٚے چھُ درسگاہُک تہِ مقصد، یِہوٚے چھُ دینی مجالسن ہُنٛد تہِ مقصد۔ ؤلِو أسۍ ہٮ۪مو سام، أسۍ چھا تتھ پیغامس سۭتۍ ریلیٹڈ، کنیکٹڈ؟ أسۍ چھا سُہ پیغام ہیٚچھنہٕ خٲطرٕ تیار، عملاونہٕ خٲطرٕ تیار، اپناونہٕ خٲطرٕ تیار، پھٔہلاونہٕ خٲطرٕ تیار۔ جماعت گٔے پنٕنۍ پنٕنۍ۔ أسۍ کرو نہٕ کٲنٛسہِ کرٹیسزم، نہ کرو کٲنٛسہِ تنقید، نہ کرو کٲنٛسہِ تنقیص، نہ کرو کٲنٛسہِ تحقیر، نہ کرو کٲنٛسہِ تذلیل۔ کیازِ؟ یہِ جماعت چھنہٕ کٲنٛسہِ آمٕژ دستار والنہِ، یہِ جماعت چھِ آمٕژ پرٛٮ۪تھ کٲنٛسہِ عزت کِس مقامس پٮ۪ٹھ فٲیض کرنہٕ خٲطرٕ۔ ییٚمہِ جماعتن چھُنہٕ ابتدا پٮ۪ٹھ کٲنٛسہِ ہٕنٛدِس نہ عزتس زوگمُت، نہ مالس زوگمُت، نہ تٔمۍ سٕنٛدِس خوٗنس زوگمُت، نہ زُوس زوگمُت۔ یہِ جماعت چھِ سارنٕے ہٕنٛز خیر خواہ۔ رۄبس منٛگِو پروردگار اسہِ تھاو أکِس أکۍ سُنٛد خیر خواہ۔ آمین یا رب العالمین۔ سُہ پیغام چھُ کیٛاہ؟ توے اوس ونان عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ کیٛاہ اوس فرماوان؟ من اراد العلم، یُس تۄہہِ منٛز یژھان علم وول بنُن، سٲری چھِنہ یژھان؟ یژھان چھا؟ جواب ہیٚکِو تُہۍ دِتھ، تۄہہِ چھُنہٕ کانٛہہ حرج۔ پرُن چھُنہٕ تۄہہِ مےٚ سۭتۍ کینٛہہ، مگر جواب ہیٚکِو دِتھ۔ امہِ سۭتۍ چھُ روزان قوم بیدار۔ أسۍ شۄنٛگی زیادٕ۔ أڑہن سٲیِکھ تہٕ أڑہن شۄنٛگہِ پانہٕ تہِ۔ تھوڑا چھِ بیدار روزنٕچ ضروٗرت، چھَنہ؟ اگر أسۍ بیدار آسہو، تیٚلہِ آسہِ ہے نہٕ یہِ حالت۔ أسۍ کیٛاہ چھِ؟ شۄنٛگِتھ۔ مگر شۄنٛگمٕتٮ۪ن آو بیدار کرنہٕ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قم فانذر وربک فکبر وثیابک فطہر والرجز۔ تۄہہِ چھُ کھڑا گژھُن، تۄہہِ چھُ لُکن کرُن بیٖم، تۄہہِ چھِ لُکھ کرٕنۍ الرٹ، تۄہہِ چھِ لُکھ کرٕنۍ باخبر۔ لُکھ کتھ حالتس منٛز چھِ، کتھ حالتس منٛز چھِنہٕ، مگر تۄہہِ چھِ یِم کرٕنۍ بیدار یا رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود کیٛاہ فرماوان رضی اللہ عنہ، من اراد العلم، یُس تۄہہِ منٛز یژھان بہٕ کرٕ علم حٲصِل، تیٚلہِ کیٛاہ چھُس کرُن؟ ہُہ علم تہِ پٔرِو، بہٕ کرٕ نہٕ اِنکار۔ نہ ہیٚکہِ تۄہہِ ییٚتھَنَس کانٛہہ تہِ کھسن وول اِنکار کٔرِتھ۔ تۄہہِ رُکایا کانٛہہ ڈاکٹر بننس؟ تۄہہِ رُکایا کانٛہہ انجینئر بننس؟ تۄہہِ رُکایا کانٛہہ ہائی کلاس بزنس مین بننس؟ تۄہہِ رُکایا کانٛہہ کمپیٹیٹو ایگزام کوالیفائی کرنس؟ تۄہہِ رُکایا کانٛہہ سائنٹسٹ بننس؟ تۄہہِ رُکایا کانٛہہ لیکچرر بننس، پروفیسر بننس؟ رُکایا؟ نہ۔ مگر علم کیٛاہ چھُ مُراد؟ من اراد العلم فلیقرأ القرآن، وفی روایہ فلیصور القرآن۔ بہٕ چھُس یہِ سجسٹ کران۔ جوان وٕچھ مےٚ، اوے چھُس بہٕ یِم الفاظ کران بیان۔ تیٚلہِ چھُ سجسٹ کران، تیٚلہِ چھُ ریکمنڈ کران۔ کُس؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، تیٚلہِ پٔرۍزیو قرآن۔ تیٚلہِ کیٛاہ پٔرِو؟ قرآنس منٛز کیٛاہ نیرِ؟ فإن فیہ علم الاولین والآخرین۔ أتھۍ منٛز چھُ پٔتِم علم تہِ تہٕ برونٛٹھِم علم تہِ۔ اگر تُہۍ یژھان چھِو بہٕ کرٕ علم وول پنُن پان پیش، نالیجبل ون پنُن پان پیش، بہٕ کرٕ ڈیپتھس منٛز پنُن پان پیش، بہٕ کرٕ پنُن پان زانن والٮ۪ن اندر پیش، تیٚلہِ پٔرۍزیو بلال ہادمس لکو جماعت سُہ کلام یُس نازل کوٚر ربِ کائناتن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ بٔنۍزیو درسِ قرآنس بیٚہنہٕ وٲلۍ، درسِ حدیثس بیٚہنہٕ وٲلۍ، علمِ تفسیر پرن وٲلۍ، علمِ تجوید پرن وٲلۍ، علوم القرآن ہیٚچھن وٲلۍ، علوم الشرعیہ ہیٚچھن وٲلۍ، تیٚلہِ بٔنۍزیو پنُن پان علمِ شرعیہ سۭتۍ واریاہ مضبوٗط تہٕ مستحکم پیش کرن وٲلۍ۔ یِہوٚے چھُ دٲدِس علاج۔ خبر کوٗتاہ پلاننگ کٔرتو، خبر کۭژاہ ٹیکنالوجی کٔرتو پیش، خبر کوٗتاہ وِجنری کٔرتو پنُن پان پیش، مگر اگر یژھان چھُو ٹُوٲرڈٕس ہیوٗمینِٹی، ٹُوٲرڈٕس سوسایٹی کینٛہہ کنٹریبیوٹ کرُن، تیٚلہِ چھُو لٲزِم، تیٚلہِ بٔنۍزیو قرآن ہیٚچھن وٲلۍ، قرآن پرن وٲلۍ۔ کیازِ أتھۍ قرآنِ مجیدس متعلق کوٚروٕ ربن بیان، یا ایھا الناس، اے لوٗکو، اے نارکرکیو مسلمانو، اے بٹہٕ مالنہِ کیو مسلمانو، اے نصر اللہ پورِ کیو مسلمانو، بڈگامہِ کیو مسلمانو، یا ایھا الناس قد جاءتکم موعظۃ من ربکم وشفاء لما فی الصدور وہدی ورحمۃ للمؤمنین۔ قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون۔ اگر نصیحت چھو کرٕنۍ پننِس سماجس، اگر نصیحت چھو کرٕنۍ پننِس عیالس، اگر نصیحت چھو کرٕنۍ پننِس نیٚچوِس، اگر نصیحت چھو کرٕنۍ پننہِ کورِ، اگر نصیحت چھو کرٕنۍ پننِس یارس، اگر نصیحت چھو کرٕنۍ پننِس ہمسایس، اگر نصیحت چھو کرٕنۍ ڈرگ ایڈکٹس، اگر نصیحت چھو کرٕنۍ آن لاین گیمبلنگ کرن وٲلِس، اگر نصیحت چھو کرٕنۍ ٹریک نِش ڈیویٹ گٔمتِس انسانس، اگر نصیحت چھو کرٕنۍ بے حیاس، بد اخلاقس، بے شرمس، امہِ خٲطرٕ چھُ پروردگارن سوٗزمُت کلام، تتھ چھُ ناو القرآن۔ قد جاءتکم موعظۃ من ربکم، رب سٕنٛدِ طرفہٕ چھو نصیحت واجِنۍ کتاب، سۄ چھو قرآن مجید۔ تیٚلہِ کٔرۍزیو امے سۭتۍ پنٕنۍ سوسایٹی ری اسٹیبلش، ری بلڈ کرنہٕ خٲطرٕ پنُن کردار، پنُن گفتار، پنُن رفتار پیش۔ وشفاء لما فی الصدور۔ اگر سوسایٹی چھو حسدن رٔٹمٕژ، بغضن رٔٹمٕژ، کیٖنن رٔٹمٕژ، عداوتن رٔٹمٕژ، اگر دلچو بٮ۪ماریو چھُ گیراو کوٚرمُت، اگر بدعاتو چھُ گیراو کوٚرمُت، اگر شرکیاتو چھُ گیراو کوٚرمُت، اگر حسد بغضن چھُ گیراو کوٚرمُت، اگر پانہٕ ؤنۍ چھُ کینہ پروری گیراو کوٚرمُت، اگر پانہٕ ؤنۍ چھُ أکِس اکھ سٕنٛدۍ بغضن کوٚرمُت گیراو، اگر دلچن بٮ۪مارٮ۪ن چھُ علاج کرُن، امہِ خٲطرٕ چھُنہٕ نہ پیراسٹمال، نہ چھُ امہِ خٲطرٕ کانٛہہ ٹیبلٹ، امہِ خٲطرٕ چھُ ربِ کائناتن سوٗزمُت القرآن۔ دلس ہیٚکہِ پاک و صاف کٔرِتھ اکوے کلام، سُہ گوٚو کلام حضرت اللہ جل جلالہ جل شانہ۔ اگر کانٛہہ ہدایتُک چھُ طلبگار، اگر یژھان چھُ بہٕ گوٚژھُس لبُن صراط مستقیم، اگر یژھان چھُ بہٕ گوٚژھُس گژھُن دُنیٲوی طور تہِ کامیاب، اُخروی طور تہِ سُرخرو، وہدی ورحمۃ للمؤمنین۔ ہدایتٕچ کتاب تہِ چھو یِہے۔ اگر یژھان چھو مےٚ گوٚژھ پننِس رحمتس منٛز رب کرُن جاے، تیٚلہِ چھُ لٲزِم، تیٚلہِ رٔٹِہُن یہِ کلام مضبوٗطی سان۔ یہِ کلام مہٕ کٔرِہُن پننیو گرو منٛز نٮ۪بر۔ أکِس صیامس منٛز چھُوہوس ورق گردٲنی کران، پتہٕ چھُوہُن تھاوان 11 رٮ۪تن بنٛد، پتہٕ چھُوہُن بیٚیہِ کھولان بیٚیِس صیامس اندر۔ 40 دۄہہِ، 60 دۄہہِ، 90 دۄہہِ چھُو قرآنِ مجیدس ورق گردٲنی کران۔ ییٚلہِ زیادٕ کھۄتہٕ زیادٕ آز آسِوٕ پوٚرمُت سورہ کہف، آسِوٕ نا پوٚرمُت؟ 7 دۄہہِ چھُو ورق گردٲنی کران۔ اگر آیوٕ ہفتس منٛز اکہِ دۄہ فرصتھا، اگر آیوٕ دۄہس منٛز اکہِ لٹہِ فرصتھا، عبداللہ ابن عمر رضی اللہ عنہما متعلق چھُ آمُت وننہٕ آو، ییٚلہِ تِم صبحن ٲسۍ فجر پران، پیشنس تام کیٛاہ ٲسۍ تِم کران؟ ونن وٲلِس پرٛژھُکھ، دوٚپُس، فجر پتہٕ پیشنن تام کیٛاہ اوس کران ابن عمر رضی اللہ تعالی عنہما؟ فرمان ٲسِس قرآنِ مجید پران۔ فرمان ٲسِس پیشنہٕ پٮ۪ٹھ دِگرس تام، فرمان ٲسِس قرآنِ مجید پران۔ دِگرٕ پٮ۪ٹھ شام تام قرآنِ مجیٖد پران، شام پٮ۪ٹھ کھۄفتن تام کیٛاہ پران؟ تیٚلہِ ٲس نہٕ ریس کینٛہہ۔ آز چھِ نیران صُبحن، آز چھُ 4:30، 4:25، أسۍ پران فجر، 5 بجہِ چھِ نیران کامہِ، 11 بجے چھِ واپس یِوان۔ تیُتھ چھُ آوریر، منٛزٕ چھُ پیشِن، دِگر، شام تہٕ کھۄفتن اورٕ یِتھ پران یہِ انسان۔ دپان، آز ٲس کٲم زیادَے پہم، پیشِن تہِ آو نہٕ پننِس وقتس پٮ۪ٹھ پرنہٕ، دِگر تہِ آو نہٕ پننِس وقتس پٮ۪ٹھ پرنہٕ، شام تہِ آو نہٕ، کھۄفتن تہِ آو۔ وۄنۍ چھُ 4 کُنُے، 4 کُنُے یِوان کرنہٕ۔ کر حظ؟ کالچس۔ تِم ٲسۍ نہٕ امہِ انداز دُنیاہن آورٲومٕتۍ کینٛہہ۔ وہ بھی کھاتے تھے، وہ بھی پیتے تھے، وہ بھی مکان بناتے تھے، ان کے ہاں بھی باغبانی پائی جاتی تھی، وہ بھی دکاندار تھے، وہ بھی مزدوری کرنے والے تھے، وہ بھی اپنے اہل و عیال کے لیے جدوجہد جاری و ساری رکھنے والے تھے، لیکن ان کے ہاں دنیا کا مقابلہ نہیں پایا جاتا تھا۔ وہ لوگ اپنی زندگی نارملی بسر کرتے تھے، ان کے ہاں دینار و درہم کا مقابلہ نہیں پایا جاتا تھا۔ ہمارے ہاں دنیا کی پڑی ہے، ہمارے ہاں دنیا میں ایک دوسرے کے تئیں مقابلہ نظر آ رہا ہے۔ ییٚتہِ چھِ 492 نِوان کوٗر بیٚیہِ سٕنٛز، کوٗر چھِ نِوان 494۔ کٔژ نمبر پیٚیَس؟ کٔژ حظ؟ شےٚ۔ ہُمِس کٔژ پیٚیہِ؟ ٲٹھ۔ موج چھِ دِوان ڈٮ۪کَس ژٔنٛڈ، مول چھُ دِوان ڈٮ۪کَس ژٔنٛڈ۔ دَپان چھِس، ہے، منٛدچھو تہِ سا۔ ییٚمہِ سٕنٛزِ کورِ نی کٔژ نمبر علاوٕ؟ زٕ نمبر علاوٕ۔ تَتہِ تہِ ٲس ڈٮ۪کَس ژٔنٛڈ یِوان دِنہٕ، مگر کر؟ اگر نیٚچوٗ دِگرس حٲضِر آسہِ ہا نہٕ، اگر نیٚچوٗ شام نمازِ تکبیٖرِ تحریمہ حٲصِل کرِ ہا نہٕ، چیف جسٹس چھُ روٗزمُت قاضی شُری، سٲری پٔرِو رحمت اللہ، چیف جسٹس، قاضی القضاۃ۔ یہِ پرٛژھِو تُہۍ چیف جسٹس اَسہِ، یِم نا ہوٚتہِ تہِ ٲسۍ، ججس کوٗتاہ طاقت چھُ، تۄہہِ ما ترِ فِکرِ؟ یہِ چھُ اَسہِ تران فِکرِ ججس کوٗتاہ طاقت چھُ۔ پرٛاران چھِ آسان بِچٲرۍ، جج گوٚژھ دستخط، بہٕ نیرٕ ہا أنٛدرٕ۔ یہِ چھُ قاضی القضاۃ، قاضی شُری، سٲری پٔرِو رحمت اللہ۔ یہِ چھُ دِگر نماز پران مسجد منٛز۔ السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ نظرا دِوان، نیٚچوٗ چھُنہٕ حٲضِر۔ کٔمِس؟ Chief justice. گرٕ گوٚو مگر پریشان چھُ، اما نیٚچوِس کیٛازِ چھُنہٕ دِگر نمازِ ہُنٛد تکبیٖرِ تحریمہ حٲصِل؟ اگر نہٕ میون نیٚچوٗ دۄن رٮ۪تن نمازِ یی، کنس چھا کشنہٕ یِوان؟ کٲنٛسہِ یِوان کشُن؟ اگر نیٚچوٗ دۄن رٮ۪تن تلاوتھٕے کرِ، کانٛہہ چھا مغموم؟ مغموم چھا؟ اگر نہٕ کوٗر کلس سکارفٕے تھایہِ، کٲنٛسہِ چھا غم؟ اگر 3 بجہِ کالجہِ چھُٹی، یہِ واتہِ 7 بجہِ، کٲنٛسہِ چھا غم؟ أمِس چھُنہٕ دِگر نمازِ ہُنٛد تکبیٖرِ تحریمہ نیٚچوٗ حٲصِل کران۔ گھنٹہٕ گُزریو، اوٚڑ گھنٹہٕ گُزریو، نیٚچوٗ ژاو اندر، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کتہِ اوسُکھ گوٚبرا؟ دِگرن گوکھ نہٕ مےٚ مسجد منٛز نظرِ کینٛہہ۔ دوٚپُن، ابا، بہٕ اوسُس کٹٲے کران۔ کیٛاہ اوسُس شیران؟ اچھا، مَس شیرنہٕ روٚٹُکھ ژٕ تکبیٖرِ تحریمہ نِش پتھ۔ اَمے ساتہٕ جنرلس فون یا چِٹھۍ، ییٚمِس لڑکس چھُنہٕ سزا بغٲر چارٕ، یہِ چھُ تھاوُن أنٛدرٕ کنہِ، دۄن ژورن دۄہن چھُ یہِ ہوا چاوُن۔ کیٛازِ چھُ چاوُن ہوا؟ أمۍ کٔر دِگر نمازِ ہُنٛد تکبیٖرِ ترٛاوُن نہٕ کینٛہہ۔ میٲنِس گرس منٛز چھِ زٕ بٲژ پران، زٕ کِنہٕ ترٛےٚ؟ نہ سا، زٕ یا کِنہٕ ترٛےٚ؟ زٕ۔ یہِ چھُنہٕ ترٛاوان دِگر نماز کینٛہہ۔ تکبیٖرِ تحریمہ چھُ فوت۔ یہِ کوٚت آو سوزنہٕ؟ کٔشیٖرِ ہٕنٛدۍ مٲلۍ تہِ ووٚن اِمیجیٹ باسس، ریشس تھپھ کٔرِتھ، ییٚمۍ نیٚچوۍ منٛدچھووُس، ییٚمۍ کورِ منٛدچھووُس، اللہ تعالیٰ بچٲیِن۔ سانٮ۪ن اولادن کٔرِن ہدایت پروردگار۔ شُرۍ ہُنٛد مول کرِہم نہٕ احسان، یہِ تھایہِ ہن دۄن ژورن رٮ۪تن أنٛدرٕ کنہِ، یہِ بنیو ڈرگ ایڈِکٹ۔ یورے پیوٚو گژھُن کنسرنڈ تھانہٕ والٮ۪ن، ییٚمۍ نیوٗ بیٚنہِ ہُنٛد مہر تہِ ژوٗرِ، أمۍ کوٚر میون ATM تہِ غلط استعمال، أمۍ تھووُس نہٕ نٮ۪بر نیرُن لایق۔ وۄنۍ کر تہٕ مےٚ پٮ۪ٹھ احسان، یہِ تس کوٹ سُنٛد نیٚچوٗ تھاوتن دۄن ژورن رٮ۪تن کتہِ؟ أنٛدرٕ کنہِ۔ کتھ پٮ۪ٹھ؟ یہِ بنیو ڈرگ ایڈِکٹ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، تِم بنے کائنات خٲطرٕ آئیڈیل تہٕ قدوہ، مگر کر؟ ابن عمر پیشنہٕ پٮ۪ٹھ دِگرس تام تہِ قرآن، دِگرٕ پٮ۪ٹھ شامس تام تہِ قرآن۔ چٲنۍ تہٕ میٲنۍ حالت کوٚت سنا گوٚو میانہِ پرنُک، صبح پٔتی سوزو گُداز۔ کوٚت سنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ کم ستم تُل میانہِ باپتھ تٔمۍ رسولِ رحمتن۔ کم ستم تُل میانہِ باپتھ تٔمۍ رسولِ رحمتن۔ خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ مگر از ترووہس، مشرووہس، مشرووہس، مشرووہس۔ نہ مٲلِس، نہ ماجہِ، نہ نیٚچوِس، نہ کورِ یاد۔ ترووہس، مشرووہس، مشرووہس، مشرووہس۔ تاخ نسیانس تہٕ جزدانس اندر بس تھووہس۔ ییٚتہِ نہٕ کٲنٛسہِ حنفی بٲیِس میٲنِس ہتک گژھِ، ہتک گژھِ نہٕ گژھُن، کتھ گژھِ پرکھٕنۍ۔ پتہٕ مےٚ ہیوٗ طالبِ علم ٲسۍتن ونن وول یا بیٚیہِ کانٛہہ عالم یا شاگرد ٲسۍتن ونن وول، مگر کتھ گژھِ پرکھٕنۍ۔ علامہ اقبال چھُ گِلہٕ کران یتھ قومس، دپان چھُ، ژٕ نا وۄتھکھ تھوٚد۔ یہِ چھُ ییٚمہِ ساتہٕ یِکوَٹَے اوس اَپارِ تہٕ تَمہِ ساتہٕ چھُس گِلہٕ کران۔ وۄنۍ چھُس بہٕ بندے صوفی و ملا اسیری۔ ہتا کتہِ وۄتھکھ ژٕ تھوٚد؟ ژٕ کتہِ گژھکھ سٹینڈ وِد اون؟ ژےٚ کتہِ گژھی سٹیبلٹی حٲصِل؟ ژےٚ کتہِ گژھی عظمت تہٕ وقار حٲصِل؟ ژٕ کتہِ لبکھ امہِ فتنہٕ فساد تہٕ مصیبتو نِش نجات؟ بہ بندے صوفی و ملا اسیری کہ از حیات حکمت قرآن نگیری۔ تھوٚد تُلنہٕ خٲطرٕ سوزاو رۄبن یہِ قرآن، مگر ژٕ گوکھ نہٕ قرآنِ مجیدٕچ زندگی حٲصِل کران، ژےٚ کٔرٕتھ رسمٕچ زندگی حٲصِل، رواجٕچ زندگی حٲصِل، ژےٚ کٔرٕتھ فیشنن ہٕنٛز زندگی حٲصِل، ژےٚ کٔرٕتھ غٲرن ہٕنٛز نقٲلی، ژٕ بنیوکھ ویسٹرن کلچرُک دِل دادٕ، ژٕ جوان چھُکھ برسلر لاگان۔ کتھ حظ؟ کتھ حظ ہے گوٚبرا؟ یتھ چینہٕ، یتھ دوٗر، مستس کیٛاہ چھُ سٹایل، اللہ تعالیٰ چھُ بہتر زانان۔ ٹوٗپۍ گٔے مُشکِل، گۄڈے ہیوٚر یزار تھاوُن گوٚو مُشکِل۔ دوٚپُن، یہِ گٔے بیکوٲرڈ آسنٕچ نِشٲنی۔ اگر ژٕ أمِس أزکِس وَنکھ گۄڈے ہیوٚر یزار تھاوَن وٲلِس بیکوٲرڈ، تیٚلہِ کٔمِس چھُکھ گۄڈٕ وَنان ژٕ؟ یہِ کٔمۍ چھُ تھوٚومُت گۄڈٕ؟ ہے، لڑاے بغٲر حظ، یہِ کٔمۍ حظ تھوٚومُت؟ محمد رسول اللہ۔ اگر ریز زیٹھ تھاوَن وٲلِس وَنکھ بیکوٲرڈ، یہِ کٔمۍ تھوٚومُت گۄڈٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ ووٚنُتھ انٹلیکچوئل گوٚو سُے یُس صُبحٲے کیٛاہ لاگہِ؟ ٹوٚپ آز مۄکلیو ٹوٚپ آز، آز چھُ بدل کیٛاہ تام۔ آز چھُ بدل کیٛاہ تام۔ آز چھُ سِوِلایزیشن بدل۔ اسلٲمی ثقافت تہٕ اسلٲمی تمدن چھُ دم توڑان۔ آز چھُنہٕ اسلٲمی اخلاق کردار سوسایٹی منٛز نظرِ گژھان۔ گژھان چھا؟ بہٕ زن پرٕ حدیث، وۄنۍ پوٚر مےٚ قرآنٕے یوت، حدیث زن پرٕ بہٕ۔ پروا؟ مسلم، کتاب الایمان، بدأ الاسلام غریبا وسیعود غریبا کما بدأ فطوبی للغرباء۔ اسلام آو تہِ اجنبی حالتس اندر، اسلام گژھِ بیٚیہِ وۄپر۔ اسلامس اوس نہٕ گۄڈٕ کٕہٕنۍ زانان، بیٚیہِ گژھِ سۄے حالت، اسلامس زانہِ نہٕ کٕہٕنۍ۔ پتہٕ دپن یِم سٲنۍ لۄکٕٹۍ، دپن بٕڈبب اوس کیٛاہ تام پران، لا الہ الا اللہ۔ بیٚیہِ گژھِ اسلام اجنبی تہٕ غریب۔ کتھ چھا فکرِ تران؟ ییٚلہِ اسلام پیش کوٚر محمد رسول اللہ، کیٛاہ ووٚن لوٗکو؟ از تہِ چھِ تی ونان۔ کیٛاہ ووٚن لوٗکو؟ سورہ صاد چھُ کھولُن، پٔرۍزیو میٲنۍ گوٚبر۔ لوٗکو ووٚن، ان ھذا لشیء عجاب۔ پرٛژھِو پننٮ۪ن یِمن شاگردن، یِم ییٚمۍ جماعتن چھِو تیار کٔرمٕتۍ کلیت السلفیہ پٮ۪ٹھ۔ تۄہہِ تہِ چھِ یپٲرۍ واریاہ میٲنۍ عزیز تہٕ شفیق، یِمن تہِ کٔرِن رٲچھ، تۄہہِ تہِ کٔرنو رٲچھ۔ یِم دِتِو تۄہہِ ییٚمۍ جماعتن۔ اتھ جماعتس کیٛاہ چھِو وۄنۍ دِوان، مےٚ چھَنہٕ پتہ۔ دِوان چھِو حظ کیٛاہ کِنہٕ؟ دِوان چھِو حظ؟ ہے، زورٕ پہن ؤنِو، دٔپِو اَوَے۔ انشاءاللہ أسۍ روزو یتھ جماعتس دِوان انشاءاللہ۔ جماعتس روزو مستحکم تہٕ مضبوٗط کران انشاءاللہ۔ کیازِ؟ أمی دِتۍ اسہِ یِم ژٲنٛگۍ، یِم ژٲنٛگۍ از چھِ گاشراوان جموں کشمیرس، یِم چھِنہٕ گرِکیو دِتمٕتۍ، یِم چھِ دِتمٕتۍ جمعیت اہل الحدیث جموں کشمیرن، یِم چھِ دِتمٕتۍ سانیو اسلافو۔ تِہنٛدِ خوابُک چھُ عملی تعبیر اسہِ نِش از۔ قریباً 550 سلفی علماء، پٔرِو الحمدللہ۔ قریباً 500-600 سلفی عالمہ، الحمدللہ رب العالمین۔ ہتہٕ بٔدۍ مدنی علماء، مگر یِتھ نہٕ حالت آسہِ، کھوٚتُس تہِ پانے، نہ زور پہن ؤنِو۔ اتھ چھُ مزٕ لگان۔ کھوٚتُس تہِ پانے، ووٚتھُس تہِ پانے۔ نہ، نہ، کھالن وول تہِ چھُ کُس تام، والن وول تہِ چھُ کُس تام۔ من لم یشکر الناس لم یشکر اللہ۔ یُس نہٕ لُکن ہُنٛد شُکر کرِ ادا، سُہ ہیٚکہِ نہٕ رۄب سُنٛد تہِ شُکر ادا کٔرِتھ۔ هل جزاء الإحسان إلا الإحسان۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ کیٛاہ ووٚن تِمو؟ إن هذا لشيء عجاب۔ یہِ گوٚو صیغہ مبالغہ، عجیب عجاب۔ یہِ گوٚو صیغہ مبالغہ۔ یِمو ووٚن، یہِ کیٛاہ وَنان یہِ پیغمبر صلی اللہ علیہ؟ دپان، 360 مقابل اکوے۔ تِمو کوٹھو چھُ الگ الگ، تاپھ کرن وول الگ، روٗد تراون وول الگ، نیٚچوٗ دِنہٕ وول، کوٗر دِنہٕ وول، شفا سوزن وول۔ یِمن کۭتیاہ ٲسۍ؟ 300 تہٕ از کۭتیاہ؟ دٔپِو لچھن منٛز، محلہٕ پتہٕ محلہٕ، گامہٕ پتہٕ گامہٕ۔ أجعل الآلهة إلها واحدا۔ یہِ پیغمبر صلی اللہ علیہ وسلم چھُ ونان 360 مقابل بس سُے تار دِنہٕ وول، سُے شفا سوزن وول، سُے یٲری کرن وول۔ یِمو کیٛاہ ووٚن؟ إن هذا لشيء عجاب۔ تِمن باسے یہِ دعوت اجنبی دعوت۔ فرمووُکھ لوٗکو، یہِ اسلام آو اجنبی حالتس اندر، بیٚیہِ گژھِ اسلام اجنبی۔ از آسہِ شرکسٕے عروج، از آسہِ بدعتن عروج، رسمن عروج، رواجن عروج، فیشنس عروج، از آسہِ رسمن عروج، از آسہِ سنتس مقابل سوسائٹی کمزور، توحیدس مقابل سوسائٹی کمزور۔ مگر فطوبى للغرباء، لیکن روزِ اکھ جماعت، منٛگِو ربس، تُلِو اتھٕ تھوٚد، تھایکھ نہٕ اسہِ أتھۍ جمٲژ سۭتۍ۔ آمین یا رب العالمین۔ فطوبى للغرباء، یِم یتھ فساد کِس دورس اندر تہِ آسن پننِس ڈیکس ژٕنِر کران، مگر تِم آسن تمہِ اسلامٕچ عملی نمونہٕ پیش کران، یُس اسلام ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فطوبى للغرباء۔ صحیح مسلم کتاب الایمانس منٛز چھُ یُتُے حدیث مبارک۔ اگر امِچ بیٚیہِ ہن چھِ پرٕنۍ، تیٚلہِ چھُ کھولٕنۍ سنن ترمذی۔ کیٛاہ چھُ کھولٕنۍ؟ سنن ترمذی۔ قیل یا رسول اللہ صلی اللہ علیہ وسلم، ومن الغرباء؟ یِمن تۄہہِ شاباش ووٚنوٕ، مرحبا ووٚنوٕ، دعا دِتوٕ، تِم کم حض گٔے؟ فرمووُکھ، الذین یصلحون اذا افسد الناس، الذین یصلحون اذا افسد الناس۔ ییٚلہِ لوٗکن آسہِ عقیدس منٛز فساد، سنتن منٛز فساد، ییٚلہِ لوٗکن آسہِ اخلاقس منٛز فساد، ییٚلہِ لوٗکن آسہِ سِوِلایزیشنس منٛز فساد، تمدنس منٛز فساد، ییٚلہِ لوٗکھ آسن اخلٲقی انحطاطٕکۍ شکار، ییٚلہِ لوٗکھ آسن بدعاتن تہٕ خرافاتن ہٕنٛدۍ شکار، ییٚلہِ عقیدس آسہِ تہہ تیگ کرنہٕ یِوان، مگر اکھ جماعت روزِ، تِم آسن ضروٗر کتاب سنتٕچ دعوت گرٕ گرٕ، قریہ قریہ تہٕ بستی بستی واتناوان۔ تِم آسن نہٕ جمعہ دۄہ تہِ خطبہٕ بوزنہٕ پتہٕ تھکان کینٛہہ۔ تھٔکِوٕ ما؟ تھٔکِوٕ ما؟ تِم آسن جمعہ تہِ اتھ سۭتۍ، بٹوار تہِ اتھ سۭتۍ، آتھوار تہِ اتھ سۭتۍ، ژٔنٛدٕروار تہِ اتھ سۭتۍ۔ تِم آسن نہٕ تھکان کینٛہہ۔ تِمن چھِ یہِ ذمہٕ دٲری عٲیِد کٔرمٕژ حجۃ الوداع کِس موقعس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ونان کیٛاہ آسن؟ علامہ اقبال دپان، کینٛہہ نا وۄتھکھ پننہِ عقلہِ سۭتۍ تھوٚد، نہ وۄتھکھ دینارو تہٕ درہمو سۭتۍ تھوٚد، نہ وۄتھکھ رسمو تہٕ رٮ۪واجو سۭتۍ تھوٚد۔ ببند صوفی و ملا اسیری کہ از حیا حکمت قرآن نگیری۔ ژےٚ تٔجی نہٕ امہِ قرآن مجیدٕچ زندگی حٲصِل کرٕنۍ۔ یہِ اوس اکھ عظیٖم تہٕ حسیٖن رنگ، ییٚمہِ رنگہٕ سۭتۍ رنگنہٕ آیہِ سٲنۍ اسلاف رضوان اللہ تعالیٰ علیہم۔ یِہوٚے عبداللہ ابن مسعود، ییٚمہِ سُنٛد مےٚ گۄڈٕنیتھ کوٚر قول پیش، دوٚپُن، اگر علم چھُے ضروٗرت، تیٚلہِ کیٛاہ چھُے پرُن؟ قرآن۔ یِہوٚے کھوٚت مسواک والنہِ محمد رسول اللہ۔ امام احمد ابن حنبلن اوٚنمُت، شیخ الاسلام علامہ ابن القیمن تہِ اوٚنمُت رحمت اللہ علیہن۔ کیٛاہ اوٚنمُت؟ مدارج السالکین کہِ حوالہٕ۔ فرمان، مسواک والنہِ کھوٚت، أمۍ سٕے ووٚتھ یہِ تہہ بند ہیوٚر پہم، أمۍ سٕنٛدٮ۪ن زنٛگن کُن پیٚیہِ نظر، پنڈرین کُن پیٚیہِ مُسلمانن نظر۔ یِم آسہٕ سٮ۪ٹھاہ زٲوجہِ تہٕ نحیٖف۔ ییٚلہِ مُسلمانن أمۍ سٕنٛدٮ۪ن زنٛگن کُن پیٚیہِ نظر، پنڈلین کُن پیٚیہِ نظر، یِم آسہٕ سٮ۪ٹھاہ کمزور، یِمو ترٛوو اسنہ۔ کیٛاہ ترٛووُکھ؟ رسول اللہ صلی اللہ علیہ وسلمو ژیوٗن یِہُنٛد اسُن ترٛاوُن۔ اسان کیٛازِ چھُو یارو؟ اسان کیٛازِ چھُو گوٚبرو؟ اسان کیٛازِ چھُو ساتھیو؟ فرمووُکھ، نظر دِ حض أمِس کۭژاہ زٲوجہِ یِم زنٛگہٕ، یِم پنڈلی، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تۄہہِ باسے یِم کھۄر، تۄہہِ باسے یِم زنٛگہٕ زٲوجہِ، لرجل عبداللہ اثقل فی المیزان یوم القیامۃ من احد۔ ییٚلہِ یِمن زنٛگن تہٕ کھۄرن یی وزن کرنہٕ قیامت دۄہ، یِم زنٛگہٕ تۄہہِ کمزور باسہٕ، یِم کھۄر تۄہہِ کمزور باسے، یِمن زنٛگن دی کوہِ احدس برابر وزن پروردگار۔ یہِ وزن کمیُک اوس؟ یہِ اوس أمۍ سٕنٛدِس سیٖنس منٛز کتاب و سنتُک پیغام۔ یہِ اوس ایٖمانُک وزن۔ أسۍ گٔے کمزور تہٕ نوتوان۔ أسۍ چھِنہٕ کُنہِ سطحس پٮ۪ٹھ پنُن مقام تہٕ مرتبہٕ لبان۔ اگرچہِ سیکنڈ ون چھِ أسۍ پاپولیشنس منٛز، امہِ باوجوٗد چھِ اَسہِ فُٹ بالہِ ہٕنٛدۍ پٲٹھۍ ٹھِلن گِنٛدان۔ نہ چھُ سیٲسی وزن، نہ چھُ سمٲجی وزن، نہ چھُ بیٚیہِ کانٛہہ وزن اَسہِ حٲصِل۔ وجہ، سانٮ۪ن گرن منٛز چھِ ترٛےٚ ترٛےٚ موبایل، ژور ژور موبایل، 32 آنچہِ LCD۔ سانٮ۪ن گرن منٛز چھِ تیٖتیٛاہ پلو مولوین تہٕ مُقتدین، تیٖتیٛاہ بوٗٹھ مولوین تہٕ مُقتدین، تِمن چھنہٕ وٲری یِوان لاگنس۔ مگر ییٚلہِ قرآن چھُ وٕچھان، سُہ چھُ غریٖب۔ قرآن کیٛاہ چھُ؟ ییٚلہِ دیٖن چھُ وٕچھان، سُہ کیٛاہ چھُ؟ ییٚلہِ حدیث چھُ وٕچھان، سُہ کیٛاہ چھُ؟ ییٚلہِ ذِکر و اذکار چھُ وٕچھان، سۄ کیٛاہ چھِ؟ غریٖب۔ ییٚلہِ ایٖمان چھُ وٕچھان، سُہ کیٛاہ چھُ؟ ییٚلہِ اسلام چھُ وٕچھان، سُہ کیٛاہ چھُ؟ غریٖب۔ وزن چھُنہٕ موبایلو سۭتۍ، وزن چھُنہٕ دینار و درہمو سۭتۍ، وزن چھُنہٕ پلوو تہٕ صدریو سۭتۍ، وزن چھُنہٕ کاراکُلیو سۭتۍ، وزن چھُنہٕ دینارو تہٕ درہمو سۭتۍ۔ وزن کمیُک اوس؟ وزن اوس اسلامُک، قرآنُک، حدیثُک۔ مگر سُہ درٛاو سانیو گرو منٛز، سانٮ۪ن گرن منٛز ژاو فیشن، رسم تہٕ رٮ۪واج۔ علامہ اقبال چھُ ونان، کینٛہہ وۄتھٮ۪کھ نہٕ تھوٚد، کینٛہہ ژَلی نہٕ فتنہٕ تہٕ فساد۔ کمہِ سۭتۍ ژَلہِ ہے؟ فرماوان، ببند صوفی و ملا اسیری، کہ از حیات حکمت قرآن نگیری۔ بآیا تشت و را کار جز این نیست، کہ از یاسین او آسان بمیری۔ ژےٚ کیٛاہ ہیٚژٕتھ قرآنِ مجیدس کٲم؟ اوے ووٚنُم، یُتھ نہٕ حنفی بٲیِس ہتک گژھِ۔ دَپتس، ہے، مالِس چھُنہٕ زُوٕے نیران، ماجہِ چھُنہٕ زُوٕے نیران، یِمن پٔرِو شاندس پٮ۪ٹھ سورہ۔ یہِ چھا زُو کڑن واجِنۍ کِتاب کِنہٕ زُو دِنہٕ واجِنۍ کِتاب؟ یہِ چھِ زُو۔ اسہِ ییٚلہِ نہٕ کٲنٛسہِ زُوٕے درٛاو سہل سہل، یکدم اوٚن مولوی صٲب، تٔمِس دوٚپ، مٲلِس پَر شاندس پٮ۪ٹھ کیٛاہ سورہ؟ علامہ چھُ دَپان، یہِ اوس نہٕ اَمہِ خٲطرٕ۔ یہِ کَمہِ خٲطرٕ اوس؟ یہِ اوس ہیٚچھنہٕ خٲطرٕ، یہِ اوس عملہِ خٲطرٕ، یہِ اوس پرنہٕ خٲطرٕ۔ ژےٚ اوسُے یہِ سوسایٹی ہٕنٛز بٮ۪مٲرۍ چیک کرٕنۍ۔ یِتھ پٲٹھۍ ژٕ تھرمامیٹر چھُکھ لاگان، یِتھ پٲٹھۍ ژٕ BP اپرایٹس چھُکھ انان، پتہٕ چھُکھ BP کران چیک، پتہٕ چھُکھ پنُن فیور کران چیک۔ اگر ژےٚ سوسایٹی چھے چیک کرٕنۍ، سۄ کمہِ سۭتۍ کرِہن؟ قرآنِ مجید سۭتۍ کٔرۍزن سوسایٹی چیک۔ قرآن چھُے ونان، یۄس یہِ سوسایٹی منٛز وٕنکیٚنس روحٲنی، سمٲجی تہٕ اخلٲقی بٮ۪مٲرۍ چھے، یہِ کمہِ وجہ چھے؟ ولہٕ بہٕ ونے، مےٚ کُن تھٲیزِ یاد، یِم مےٚ زٕ آیات تۄہہِ برونٛہہ کنہِ پٔر۔ اکھ پٔرٕم سورہ شورا، بیٛاکھ کیٛاہ پٔرٕم؟ سورہ روم، زٕ آیات۔ کمہِ کمِچ؟ سورہ شورا، بیٚیہِ سورہ وما أصابكم من مصيبة فبما كسبت أيديكم۔ چھِ سوسایٹی منٛز فساد چھُے، مصیبت چھُے۔ موسمن تہِ کوٚرُکھ پریشان۔ کوٚرنیکھا؟ موسمن تہِ کوٚرُکھ پریشان۔ حالاتو تہِ کوٚرُکھ پریشان۔ چھِ سوسایٹی منٛز فساد چھُے، مصیبت چھُے، آفت چھِ۔ یہِ کمِچ چھِ؟ فبما كسبت أيديكم۔ یہِ چھے چانٮ۪ن تہٕ میانٮ۪ن اتھن ہٕنٛز کمٲے۔ وۄنۍ چھُے رۄب مہربان۔ ويعفو عن كثير۔ واریاہن چھُے معافی کران پروردگار۔ اگر بہٕ چانہِ گۄنہو بدل ژٕ رٹتھ، یہِ چھُ رۄب ونان، ولو يؤاخذ الله الناس بظلمهم ما ترك عليها من دابة۔ یہِ میون بندٕ، یہِ میٲنۍ بندی، یہِ جوان بچہِ تہٕ بچی، یِم گۄناہ کرن، اگر بہٕ تمہِ ظُلمہٕ سببہٕ یہِ سوسایٹی رٹن، ییٚتہِ روزِ نہٕ کٕہٕنۍ زِندٕ یا رسول اللہ صلی اللہ علیہ۔ نباتات تہِ مرن، جمادات تہِ مرن، یِم تہِ مخلوقات، تِم گژھن انسان سٕنٛدِ گۄناہن ہٕنٛدِ وجہ ہلاک۔ رۄب فرماوان سورہ رومس اندر، ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ خۄشکی تہٕ تری منٛز یۄس یہِ آفت، یۄس یہِ فساد، یُس یہِ فتنہٕ، اتھ چھِ واریاہ معنی فسادس۔ سہلاب، بٮ۪مارِ، آسمان پٮ۪ٹھ زلزل، یہِ دُنیاہس اندر فتنہٕ فساد، یہِ لڑٲے جھگڑٕ، یِم تِم مصٲیب تہٕ مشکلات یِم نہٕ پرانیو وٕچھمٕتۍ ٲسۍ، یہِ کمہِ موٗجوٗب؟ بما كسبت أيدي الناس۔ چھِ لُکن پننٮ۪ن اتھن ہٕنٛز۔ علاج کیٛاہ؟ علاج کیٛاہ حض گوٚبرا؟ یِمن منٹن کر بہٕ علاج بیان۔ رۄب فرماوان، وأنيبوا إلى ربكم وأسلموا له۔ اگر یژھان چھُ یِمو مصیبتو نِش گوٚژھ نجات دیُن پروردگار، دِکھ نا از یتھ جماعتس نجات، سانٮ۪ن گرن نجات، سانٮ۪ن بستین نجات۔ پروردگار، انفرادی طور نجات، اجتماعی طور نجات۔ رب فرماوان، وَأَنِيبُوا إِلَىٰ رَبِّكُمْ وَأَسْلِمُوا لَهُ۔ تیٚلہِ بن ژٕ مےٚ کُن رجوع کرن وول، تیٚلہِ بن ژٕ میون مطیع تہٕ فرما بردار۔ سوال گژھِ پٲدٕ، مولوی صٲب، ژٕ تہِ ہیوٚتنکھ بُڈُن۔ مےٚ ترٲو نظر ڈار صٲبس کُن، ہیٚرِ کھسُن تہِ وۄنۍ مُشکِل گژھان، کمزوری آمٕژ۔ واریاہ بُزرگ چھِ مےٚ ییٚتہِ نظرِ گژھان، یِمن سۭتۍ مےٚ کٲم چھِ کٔرمٕژ۔ یِم چھِ واریاہ وۄنۍ صحتہٕ کِنۍ کمزور گٔمٕتۍ، ایٖمانس کٔرنکھ رٲچھ، صحتس کٔرنکھ رٲچھ۔ یوٚتام زِندٕ تھایکھ پروردگار، توٚتام تھٲینکھ پننہِ کۄٹھہِ، پننہِ گاشہِ، تۄہہِ تہِ تہٕ اسہِ تہِ پروردگار۔ اولادن ہُنٛد محتاج مہٕ بنٲیِن پروردگار۔ مولوی صٲب، ژٕ تہِ ہیوٚتنکھ بُڈُن، ژٕ چھُکھ ونان رجوع کٔرِو، مگر مےٚ حض چھِ گٔمٕتۍ واریاہ گۄناہ۔ میٲنۍ گۄناہ حض چھِ زٔمیٖنس برابر، آسمانس برابر۔ مگر اللہ تعالیٰ فرماوان، اگر ژٕ از تہِ کرکھ وعدٕ، دپکھ بہٕ یِمہٕ ربس کُن واپس، وعدٕ کروا؟ رب چھُے وعدٕ کران۔ دپان چھُے، اگر ژےٚ ساروی کھۄتہٕ بٔڑۍ گۄناہ تہِ آسنٕے، امہِ خٲطرٕ چھُ پرُن سورہ فرقان، لڑایہِ بغٲر تہٕ جھگڑٕ بغٲر۔ رب فرمان، یِم میٲنۍ چھِ، بہٕ ونہو تِہنٛدۍ خصوٗصیات۔ والذين لا يدعون مع الله إلها آخر ولا يقتلون النفس التي حرم الله إلا بالحق ولا يزنون ومن يفعل ذلك يلق أثاما يضاعف له العذاب يوم القيامة ويخلد فيه مهانا۔ پرٛزنٲوزیو دعوت، مگر مےٚ کُن وٕچھزیو نہٕ کینٛہہ۔ بہٕ چھُسو برابر ییٚتہِ پٮ۪ٹھ کھۄرن تام گۄناہ گار۔ تُہۍ وٕچھزیو قرآنِ مجیٖد کٮ۪ن آیاتن کُن۔ رب فرماوان، یِم میٲنۍ، تِہُنٛد گۄڈٕنیُک صفت چھُ ییٚمہِ آیتِ کریٖمہ کہِ حوالہٕ، لا يدعون مع الله إلها آخر۔ تِم چھی نہٕ مےٚ ربس سۭتۍ بیٚیہِ کٲنٛسہِ ناد لایان۔ تِم چھی مے یوت منٛگن وٲلۍ، مے یوت جُکن وٲلۍ، مے یوت عبادت کرن وٲلۍ۔ چھُ تِہُنٛد گۄڈٕنیُک صفت۔ تِم ییٚلہِ منٛگن، تِم کٔمِس منٛگن؟ پروردگارس۔ تِم چھِنہٕ شرک کران، تِم چھِنہٕ ربس بغٲر بیٚیہِ کٲنٛسہِ ناد لایان۔ از چھا ربسٕے یوت ناد لایان کِنہٕ از چھِ پیٖرِس پٮ۪ٹھ غٲرن تہِ ناد لایان؟ لایان چھِ حض کِنہٕ نہ؟ بیٚیہِ چھُ مولوی دِوان پتہٕ دٔلیٖل، دپان اتھ چھُ دٔلیٖل۔ کتہِ چھس دٔلیٖل؟ دٔلیٖل کیٛاہ چھِ دِوان؟ بوزن وٲلۍ تہِ کِتھۍ چھِ آسان، اللہ تعالیٰ چھُ بہتر زانان۔ قومس توٚگ صرف سبحان اللہ کرُن۔ کیٛاہ توٚگُس کرُن؟ دٔلیٖل چھِ دِوان، قرآنن ووٚن، یا ایھا الذین آمنوا استعینوا بالصبر۔ وٕچھ دٔلیٖل کیٛاہ دِژٕکھ؟ دوٚپُکھ، رۄب چھُ دپان، مدد مٔنٛگِو صبرس تہٕ نٮ۪مازِ۔ مےٚ کُن تھٲیزیو خیال، ییٚلہِ صبرس ہٮ۪کو مدد مٔنٛگِتھ، نٮ۪مازِ ہٮ۪کو مدد مٔنٛگِتھ، پیغمبر صلی اللہ علیہ وسلمس کیٛازِ ہٮ۪کو نہٕ مٔنٛگِتھ؟ ہم چھِ کران سبحان اللہ۔ کیٛاہ چھِ کران؟ سبحان اللہ۔ اتھ ییٚلہِ نہٕ واٹھٕے اوس، مگر اتھ کیٛاہ کرُن؟ أنِس مُش ہاوُن نہ ثواب۔ اوے ووٚن مےٚ، گۄڈٕ چھُ پانہٕ پرُن۔ ییٚلہِ أسۍ پانہٕ پرن وٲلۍ آسہو، تیٚلہِ ہیٚکہِ نہٕ یوٚتتھس کھسن وول دھوکہٕ دِتھ۔ مگر اسہِ ہیٚکہِ کانٛہہ تہِ دھوکہٕ دِتھ۔ کیٛازِ؟ أسۍ چھِ قرآنِ مجیٖد نِش أنۍ، أسۍ چھِ تفسیٖر نِش أنۍ، أسۍ چھِ اسلام نِش أنۍ تہٕ کمزور۔ بہرحال، یہِ چھُ الگ موضوع۔ والذین لا يدعون مع الله إلها آخر۔ یِم میٲنۍ چھِ، تِم چھِ نہٕ رۄبس سۭتۍ بیٚیہِ کٲنٛسہِ ناد لایان۔ بیٛاکھ آیت پرٕ بہٕ، تتھ کرٕ بہٕ تھوڑا تصحیح کرنٕچ کوٗشش، کیٛازِ میٖڈیا چھُ پتہٕ چھِ واتان گرن تام۔ مسجدن چھِ آسان آیت لیکھِتھ، اتھ چھُ ترجمہٕ یِوان کرنہٕ۔ کیٛاہ؟ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ إِلَٰهًا آخَرَ۔ مےٚ کُن تھٲیزیو توجہ، اتھ چھُ ترجمہٕ یِوان کرنہٕ۔ اللہ تعالیٰ سٕنٛدۍ یِم گرٕ یِم زن چھِ، مسجد، یِم چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اتہِ گژھِ نہٕ رۄبس بغٲر بیٚیہِ کٲنٛسہِ یُن ناد۔ نہ، اتہِ چھُ یِوان وننہٕ، رۄبس سۭتۍ گژھِ نہٕ بیٚیہِ کٲنٛسہِ یُن ناد لاینہٕ، بیٚیہِ سٕنٛز چھنہٕ رۄبس سۭتۍ۔ رۄبس تہِ منٛگو تہٕ بیٚین تہِ منٛگو۔ رۄب دپان، یِم میٲنۍ چھِ، تِم چھِ مےٚ یوت منٛگان۔ تِمن لۄکُٹ مسلہٕ چھایا؟ گۄڈنیُک صفت۔ ولا يقتلون النفس التي حرم الله إلا بالحق۔ یِم میٲنۍ چھِ، تِم چھِنہٕ قتل ناحق کران، تِم چھِنہٕ کٲنٛسہِ ہنٛگ منٛگ قتل کران۔ یِم رۄبن دِتۍ جٲیز قرار، سُہ چھُ اسلٲمی حکوٗمتس حق، سُہ چھُنہٕ مےٚ ہِوِس کمزورس حق۔ ولا يزنون۔ یِم میٲنۍ چھِ، تِم چھِنہٕ بدکٲری کران۔ ومن يفعل ذلك يلق أثاما۔ ییٚمۍ یِم بٔڑۍ گۄناہ کٔرۍ، تٔمۍ لوٚگ پانے امیُک وبال، امیُک گۄناہ، امیُک وِزر۔ يضاعف له العذاب يوم القيامة۔ أمِس یی یِمن گۄناہن ہُنٛد عذاب دِنہٕ رب العالمین سٕنٛدِ دربار قیامت دۄہ۔ ويخلد فيه مهانا۔ سُہ گژھِ اتھ قیامتس اندر یِمو گۄناہو ہٕنٛدِ وجہ ذلیل تہٕ رسوا۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ کٔژ گۄناہ؟ ترٛےٚ بٔڑۍ گۄناہ۔ اکھ گوٚو شرک، دوٚیِم قتلِ ناحق، ترٛیٚیِم بدکٲری۔ مگر رۄب فرمان، إلا من تاب وآمن وعمل عملا۔ ییٚمۍ یِم گۄناہ تہِ آسن کٔرمٕتۍ، شرک تہِ آسن کوٚرمُت، قتلِ ناحق تہِ آسن کوٚرمُت، بیٚیہِ بدکٲری تہِ آسن کٔرمٕژ۔ کھوژان چھُ وننس، پیٖٹِس پٮ۪ٹھ چھُنہٕ، مگر ونُن چھُ۔ بقولِ سعدی شاعر، باز آ، باز آ، ہر آنچہ ہستی باز آ۔ یژھان چھُکھا مےٚ تہِ گژھِ پروردگار کرُن معاف؟ یژھان چھُکھا مےٚ تہِ گژھِ پروردگار جہنم کہِ نارٕ نِش دیُن نجات؟ یژھان چھُکھا بہٕ تہِ گژھٕ سوسایٹی خٲطرٕ بنُن نفع بخش، فٲیدٕ مند؟ تیٚلہِ چھُ ونان سعدی، باز آ، باز آ، ہر آنچہ ہستی باز آ۔ گر کافر و گبر و بت پرستی باز آ۔ چھُ فارسی۔ اگر ژٕ خطرناک ملحد ٲسکھ روٗدمُت، اگر ژٕ کٲفر ٲسکھ روٗدمُت، اگر ژٕ بت پرست ٲسکھ روٗدمُت، مگر اگر ژٕ از جامع اہل الحدیث نارکرہس اندر جمعہ دۄہ گُزرنہٕ پتہٕ بٹوارِ ہٕنٛدۍ شب گوکھ وعدٕ کران۔ کوٚرتھا وعدٕ؟ کوٚروا گوٚبرا؟ جوانو کوٚرا؟ ماجو کوریو تہِ کوٚر وعدٕ۔ کیٛاہ چھِ ونان؟ دپان چھِ، باز آ، باز آ، ہر آنچہ ہستی باز آ۔ گر کافر و گبر و بت پرستی باز آ۔ کیٛازِ؟ این درگہ ما درگہ ناامیدی نیست، صد بار اگر توبہ شکستی ہی باز آ۔ میانہِ دربار گٔژھۍ نہٕ قطعاً مایوس، میانہِ دربار گٔژھۍ نہٕ قطعاً نااُمید۔ مولوی صٲب پرٛٮ۪تھ کُنہِ شبِ قدرِ اندر ٲخری شبس اندر چھُم توبہٕ کوٚرمُت۔ مولوی صٲب 40 شبِ قدرن چھُم وعدٕ کوٚرمُت۔ مولوی صٲب 80 شبِ قدرن چھُم وعدٕ کوٚرمُت، مگر توبس پٮ۪ٹھ روٗدُس نہٕ قایم و دائم۔ سعدی چھُ ونان، صد بار اگر توبہ شکستی باز آ۔ اگر ہتہِ لٹہِ چھُکھ میانہِ دربار وعدٕ کٔرِتھ گوٚمُت وعدٕ پھٕٹراوان۔ ہرگاہ 100 لٹہِ چھُ میانہِ دربار وعدٕ کٔرِتھ گوٚمُت وعدٕ خلٲفی کران۔ اگر 101مہِ لٹہِ کرٮ۪کھ پوٚز وعدٕ، از تہِ چھُے وعدٕ کران پروردگار۔ شرک، قتل ناحق، بد۔ إلا من تاب۔ ون یِمن، اگر تُہۍ پوٚز توبہٕ کرن وٲلۍ بٔنِو، وآمن، بیٚیہِ بٔنِو پوٚز ایمان انن وٲلۍ، وعمل عملا صالحا، بیٚیہِ بٔنِو ییٚتہِ اورٕ اعمالِ صالحات بجانن وٲلۍ۔ وعدٕ کرو تکبیرِ تحریمہ کرو نہٕ فوت۔ وعدٕ چھا؟ تلاوت تہِ کرو انشاءاللہ، ذکر و اذکار تہِ کرو انشاءاللہ، زِٹھٮ۪ن کرو احترام تہِ انشاءاللہ، مٲلِس ماجہِ ہُنٛد دِل تہِ رچھو انشاءاللہ، رسمو نِش، رواجو نِش، بے حیٲیی نِش، بے شرمی نِش یِمو باز۔ رۄب چھُے فرماوان، ییٚلہِ ژٕ أزکہِ پتہٕ بنکھ اعمالِ صالحات بجانن وول، فأولئك يبدل الله سيئاتهم حسنات۔ 40 ؤرین یِم گۄناہ چھِتھ کٔرمٕتۍ، تِم لیکھے نامہ اعمالس اندر تبدیل کٔرِتھ۔ زن چھِن 40 ؤرین ثوابٕے یوت کٔرمٕتۍ۔ زن چھِن 60 ؤرین ثوابٕے یوت کٔرمٕتۍ، زن چھِن 80 ؤرین رٲضۍ کوٚرمُت پروردگار۔ سیئات بدلٲیی، گۄناہ بدلٲیی پروردگار نیکین اندر۔ کیازِ رۄب فرماوان، لا يسأل عما يفعل وهم يسألون۔ مےٚ پروردگارس چھُنہٕ پرٛژھن وول۔ ییٚمِس مشتاق احمد ویریَس ٲسۍ 40 ؤرین گۄناہ، از کیازِ کوٚرتھس نارکر کِس جامع مسجد منٛز مغفرت تۄہہِ سان؟ دٔپِو انشاءاللہ۔ مغفرت کوٚر رۄبِ کائنات۔ پروردگارس چھُنہٕ پرٛژھن وول۔ ییٚمۍ 40 ؤرین ٲسۍ گۄناہ کٔرمٕتۍ، از کٔرتھس تِم گۄناہ تبدیل نیکی منٛز عرشہِ والیا۔ مگر رۄب فرماوان، مےٚ چھُنہٕ پرٛژھن وول، بہٕ چھُس پانہٕ مطلق طاقت تھاوان، قدرت تھاوان، مجھے پوچھنے والا۔ نیران نیران تھٲیِو اَکوے چیٖز یاد، مگر کُس توبہٕ؟ یتھ توبس ونان توبے نصوحا۔ اگو ہُہ توبہٕ یُتھ ژٕ تہٕ بہٕ کران، توبہٕ کردیم، توبہٕ کردیم، صُبحس بیٚیہِ تی کردیم۔ سُے توبہٕ چھِ کران أزِکۍ لڑکہٕ، أزچہِ کورِ، أزِکۍ مولوی، أزِکۍ مقتدی، أزِکۍ ونن وٲلۍ، أزِکۍ بوزن وٲلۍ۔ مگر یہِ چھُ پوٚز توبہٕ۔ یُس توبہٕ کٔمۍ کوٚر، گوٚبرۍ میٲنۍ تھاوان یاد تہٕ تمہِ پتہٕ کرو انشاءاللہ اختتام کرنٕچ کوٗشش۔ سُہ گوٚو فضیل بن عیاض، سٲری پٔرِو رحمت اللہ۔ یہِ چھُ ونان توبس چھِ زٕ قٕسم، اکھ گوٚو توبۃ الصالحین، بیٛاکھ گوٚو توبۃ المکذبین۔ اکھ گوٚو پٔزیارٮ۪ن ہُنٛد توبہٕ، بیٛاکھ کیٛاہ گوٚو؟ اپزیارٮ۪ن ہُنٛد توبہٕ۔ یہِ اوس نہٕ پانہٕ گۄڈٕ یی کینٛہہ، یہِ اوس پانہٕ گۄڈٕ کینٛہہ تام۔ أمِس چھِ لیکھان حلیت الاولیاءس اندر ابو نعیم، بیٚیہِ سیر اعلام النبلاہس اندر امام ذہبی، یہِ اوس شاطرا، یہِ اوس ژوٗر پننِس بچپنس اندر۔ یہِ اوس عشاق۔ أمِس ٲس ہمسایگی منٛز خاتوٗن اکھ۔ أمِس ٲسۍ تعلقات تٔمِس سۭتۍ انتہٲیی نازیبا۔ امام ذہبی چھُ لیکھان، یرتقی الجدار الیہا لیلا۔ یہِ اوس راتھ کیُتھ دیوار پٮ۪ٹھ کھسان۔ أمِس خاتوٗنہِ سۭتۍ غلط الفاظ پیش کران، دپان، یرتقی الجدار الیہا لیلا۔ یہِ اوس دیوار پٮ۪ٹھ کھسان، یہِ اوس پنٕنۍ زبان کران کمزور پیش۔ اکہِ دۄہ کھوٚت یہِ حسبِ معمول دیوار پٮ۪ٹھ۔ سمع طالعا او قارئا یتلو۔ أمۍ بوٗز اکھ عام قرآن پرن وول یا قاری قرآن پران اتھ گرس منٛز قرآن۔ کتھ گرس منٛز؟ یتھ گرس کُن یہِ۔ پکان اوس، گژھان اوس۔ ییٚلہِ أمۍ آیت بوٗز، آیت ٲس سورہ حدیدٕچ۔ گوٚبرۍ تھاین سۄ آیت یاد۔ ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله۔ کیٛاہ سا ہے؟ ووت نا با ایمانن سُہ وقت، تِہنٛدۍ دِل کھوژہن، تِہنٛدۍ دِل نرمہن، تِمن گژھِ ہے بیٖم طٲری، ییٚلہِ تِمن نِش پرنہٕ چھِ یِوان آیتِ حضرت رحمان۔ یِم چھِنہ قرآن بوٗزِتھ تہِ بدلان کینٛہہ۔ یُتھُے أمۍ یہِ آیت بوٗز، تۄہہِ چھو پتہ یہِ کیٛاہ چھُ ونان؟ گوٚبرۍ میٲنۍ تھاوان یاد، یہِ چھُ ونان، قال بلى يا رب قد آن۔ یہِ چھُ اَمے ساتہٕ رب العالمینس کُن رجوع کران، قال بلى يا رب قد آن۔ اے عرش والے، وق ووت، ییٚمِس چٲنِس بندس گوٚو خوف طٲری۔ یہِ چون بندٕ گوٚو پنُن پان بدلاونہٕ خٲطرٕ تیار۔ فرجع تائبا صادقا۔ پتہٕ بنیو توبہٕ کرن وول، مگر بنیو پوٚز توبہٕ کرن وول۔ وأصبح من كبار العلماء والعباد حتى يعرف به عابد الحرمين۔ گوٚبرۍ میٲنۍ تھاوان یاد، دپان تیُتھ بنیو امہِ پتہٕ عبادت گزار۔ أمۍ سٕے پیوٚو تاریخ اسلامس منٛز لقب عابد الحرمین۔ گوٚبرۍ میٲنۍ تھاوان یاد، گۄڈٕ کیٛاہ اوس؟ ژوٗر۔ گۄڈٕ کیٛاہ اوس؟ گۄڈٕ کیٛاہ اوس؟ دیوار ہلاندن۔ پتہٕ اوس پنٕنۍ زبان کران کمزور پیش۔ مگر ییٚلہِ توبہٕ کوٚرُن، مگر ییٚلہِ قرآن مجیدٕچ آیت ذہن نشین سپدٕچ، حتى يعرف به عابد الحرمين۔ أمۍ سٕے پیوٚو تاریخ اسلامس منٛز لقب، دپان اگر حرمینن منٛز کٲنٛسہِ چھِ زیادٕ عبادت کٔرمٕژ، سُہ چھُ فضیل بن عیاض۔ حرمین کتھ ونان؟ مکۃ المکرمہ، مدینہ منورہ۔ ہُتہِ گٔے مسجد حرام، ییٚتہِ کس گٔے مسجد؟ امہِ پتہٕ بنیو مسجد نبویس منٛز کثرت سان عبادت کرن وول، امہِ پتہٕ بنیو مسجد حرامس منٛز کثرت سان عبادت کرن وول۔ ہم بھی سنتے رہتے ہیں، ہم بھی پڑھتے رہتے ہیں، ہم بھی الحمدللہ بولتے رہتے ہیں، ہم بھی ایک جگہ سے دوسری جگہ اپنے آپ کو وفادار و وفا شعار پیش کرتے ہیں، مگر سوسائٹی بدلہِ تیٚلہِ ییٚلہِ یِم میٲنۍ گوٚبرۍ، یِم جامع اہل حدیث نارکرس منٛز از جمعہ پرنہٕ پتہٕ بٹوارِ ہٕنٛدِس شبس منٛز وعظ بوزنہٕ پتہٕ یورٕ گٔژھِتھ پنٕنۍ لیل و نہار بدلاین، پنٕنۍ عادات و اطوار بدلاین۔ واریاہ مےٚ کُن تھٲیِو خیال، نیران نیران تھٲیِو یِم قۭمتی کتھٕ یاد۔ واریاہ مٲلۍ چھِ ونان، أمِس حظ ؤنۍ زِ شیٚش۔ کٔمِس حظ؟ سُہ حظ چھُ چون وعظ بوزان۔ دَپُس، مٲلِس سۭتۍ کٔژ رٮ۪تھ ووتُے کتھ کرنسٕے؟ مےٚ کُن تھٲیِو خیال۔ تٔمِس مٲلِس کیٛاہ گژھِ میانہِ وعظُک اثر تہٕ چانہِ وعظُک اثر؟ دپان، سُہ حظ چھُے ژےٚ پتہٕ پتہٕ آسان، سُہ حظ چھُے جمعیت اہل حدیثس پتہٕ پتہٕ آسان، سُہ نہ حظ چھُے کٕہٕنۍ اجتماع ترٛاوان، کٕہٕنۍ ورک شاپ ترٛاوان۔ تٔمِس ؤنۍ زِ لۄتہِ پٲٹھۍ، ناو ونہٕ نہٕ بہٕ، تٔمِس ؤنۍ زِ لۄتہِ پٲٹھۍ، دٔپۍ زٮ۪س، ژٕ چھُکھ برٛونٛٹھمِس صفس آسان وعظ بوزان، مٲلِس سۭتۍ کٔژ رٮ۪تھ ووتُے کتھ کرنسٕے؟ وَن بیٚنہِ چھُکھا پرٛژھمُت زانٛہہ؟ وَن سوسایٹی منٛز کیٛاہ چٲنۍ حالت؟ ریش تہِ چھُ الحمدللہ، کلس پٮ۪ٹھ ٹوٗپۍ تہِ چھِ الحمدللہ۔ مٲلِس ماجہِ سۭتۍ کیٛاہ چھُ سلوٗک؟ بیٚنٮ۪ن باین سۭتۍ کیٛاہ چھُ سلوٗک؟ ہمساین سۭتۍ کیٛاہ چھُ سلوٗک؟ سوسایٹی سۭتۍ کیٛاہ چھُ سلوٗک؟ اللہ تعالیٰ چھُ بہتر زانان۔ اگر یژھان چھُکھ میانہِ ذٔریعہٕ گژھِ سوسایٹی کینٛہہ کنٹریبیوٹ گژھُن، مسلم سوسایٹی یا انسٲنی سوسایٹی، تیٚلہِ چھُ وعظ بوزنہٕ پتہٕ فضیل بن عیاض سٕنٛدۍ پٲٹھۍ پنُن پان دیُن فالوور، اوبیڈنٹ پیش کٔرِتھ۔ ییٚلہِ أسۍ بہٕ فرد بدلہٕ، ییٚلہِ چون مول وٕچھِ، سارنٕے چھِنہٕ مٲلۍ ٲسمٕتۍ گۄڈَے ییٚمہِ دعوتٕکۍ قٲیِل کینٛہہ۔ سُہ اوس کِتاب پران، کِتاب پران پران کٔر اللہ تعالیٰ ہن دعا کرنہٕ پتہٕ تٔمۍ سُنٛد دِل پھِرنُک مےٚ پنُن احسان پیش۔ از اگر سٲرٕے دولت گژھِ میٲنِس والد صٲبس، یتھ منہجس قربان، یتھ جماعتس قربان، 30 ؤری ہٮ۪تھ چھُن پنُن اولاد یلہٕ تروومُت، دۄہس تہِ یتھ منہجس آبیٲری کران، راتس تہِ یتھ منہجس آبیٲری کران۔ اگر آیہِ برٛٮ۪سوار گرِ، اگر آیہِ بۄدوار گرِ کُنہِ ساتہٕ، زانٛہہ چھُنہٕ مےٚ مول ونان، ژٕ کیازِ چھُکھ نہٕ سنان؟ ژٕ تے وۄنۍ بُڈٕ ہیوٚتنَکھ گژھُن، اولاد ہیٚتنی وۄنۍ بالغ گژھٕنۍ، تٔمِس چھُ باسان، نسا یہِ چھُ میانہِ خٲطرٕ صدقے جاریہ۔ ییٚلہِ میٲنۍ گوٚبرۍ، میٲنۍ عزیز پٔزۍ پٲٹھۍ پنُن اخلاق، کردار، گفتار تہٕ رفتار دِن ییٚمہِ کتاب و سنت کہِ حوالہٕ پیش کٔرِتھ، یتھ کتاب و سنت کِس کردارس چھُ از تہِ سُے اثر یُس اتھ راتھ اوس۔ ابو ہریرہ رضی اللہ تعالیٰ عنہن ووٚن نہٕ ماجہِ یورٕ بُربل، تٔمۍ ووٚنُس، بُربل کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ آو دوران دوران، ودان ودان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، ییٚلہِ وننہٕ آس ودان کیازِ چھُ، دوٚپُن، وُنیُک تام ٲس موج مے بُرٕ بل ونان، از پھسلیس زبان، از کٔرِن گستاخانہ الفاظ پیش تُہنٛدِس ذاتِ مبارکہس متعلق۔ فرموس، ادٕ ووٚنُن تہٕ ووٚنُن، مہ بر غم۔ دوٚپُن، نہ حض، تُلکھ نہ دستِ مبارک، کرکھ نا میانہِ والدس دعا، یا رسول اللہ صلی اللہ علیہ وسلم، دِو میانہِ والدس تہِ یتھ منہجس کُن، اے پروردگار، دستِ مبارک تُل تھوٚد۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ووٚنُن؟ فرموُن، اللہم اہد ام ابی ہریرہ۔ یہِ چھُ ماجہِ ہٕنٛدۍ بد ہدایتی کوٚرمُت پریشان۔ کرہس نہ میون دعا کرُن قبول، دِکھ نہ ابو ہریرہ سٕنٛدِ ماجہِ ہدایت۔ فرماوان، تمہِ انداز مونٛگ دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فخرجت مستبشرا بدعوة نبی اللہ۔ تمہِ انداز مونٛگُکھ دعا، بہٕ درٛاس اطمینان ہٮ۪تھ مجلس منٛز۔ مےٚ دوٚپ، میانہِ ماجہِ ہُنٛد دِل آسہِ پھِرمُت پروردگار۔ میٲنۍ موج آسہِ نہٕ وۄنۍ مشرکانہ عقٲیدن منٛز۔ بہٕ چھُس جلدی جلدی پکان، دروازٕ یژھان کھولُن، أنٛدرٕ گٔے آبہٕ ٹاسراے، آواز، دم مت آس تہٕ اندر یوٗہی میانہِ گوٚبرا، پرٛار ژٕ نٮ۪برٕ کنے۔ فرماوان، ماجہِ ییٚلہِ وضوٗ یا غسل مۄکلوو کٔرِتھ، أمِس گوٚمُت جلدی منٛز ڈُپٹہٕ یتھ کلس تھاوُن مشربٕے۔ یہِ آیہِ میٲنِس براندس پٮ۪ٹھ، پننِس براندس پٮ۪ٹھ بڑٕ اجرتس منٛز۔ دوٚپُن، پریشان اوسُکھ کوٚرمُت میانہِ بد ہدایتی۔ بہٕ تہِ چھُس یہِ اعلان کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ بیٚیہِ درٛاس واپس، بیٚیہِ چھُس ودان ودان واتان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبُر میون ودان کیازِ چھُ؟ دوٚپُن، أزکِس ودنس تہٕ وٕنکیٚنس ودنس چھِ سٲرٕے فرق۔ دعا کوٚر قبول پروردگارن۔ ماجہِ ہُنٛد دِل کھوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ۔ از تہِ چھُ کتاب سنت کِس پیغامس اثر، مگر أسی چھِنہٕ بدلان۔ أسۍ چھِ سمجھان رفع الیدین تہٕ آمین بالجہر، پتہٕ چھُ مٲلِس سۭتۍ تیُتھ تیزر، پتہٕ چھُ ماجہِ سۭتۍ تیُتھ تیزر، پتہٕ چھُ بیٚنٮ۪ن سۭتۍ تیُتھ تیزر۔ أمِس چھُ باسان، مےٚ کوٚر رفع الیدین تہٕ آمین بالجہر، بیٚیہِ ژٔٹٕم 3 وٕہٕرۍ جمعیت اہل حدیثٕچ ممبرشپ، بہٕ چھُس جنتُک ڈیٖڈ وان۔ کیٛاہ چھُس؟ جنتُک ڈیٖڈ وان۔ یوٚت تام نہٕ حسن اخلاق تہٕ حسن کردار ژٕ پیش کرکھ، توٚت تام گرس اثر گژھِ۔ ییٚلہِ ژٕ تہٕ بہٕ بدلو، سون گرٕ تہِ بدلہِ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄنہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، سٲنۍ ہم تہٕ غم کٔرِن دوٗر، ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن کٔرِن شفا۔ اللہ تعالیٰ ہن چھو تۄہہِ یٲری کٔرمٕژ یہِ علاقہٕ۔ بہٕ چھُس نہٕ اجتماعن منٛز قٲیِل، لُکھ چھِ پتہٕ تنگ یِوان۔ البتہ یِم دپان، اَسہِ چھِ توسیع کرٕنۍ مسجد شریفس۔ انشاءاللہ مسجد چھِ توسیع کرٕنۍ، أزۍ تھاین ذہنس منٛز لُکھ، دپن اسہِ چھُ لچھ، 2 لچھ، 3 لچھ، 4 لچھ دِنۍ، دٔپِو انشاءاللہ۔ ییٚمہِ ساتہٕ یِم برونٛہہ کُن واتن، یِم گٔے رۄب سٕنٛدۍ تحصیلدار۔ اکھ گٔے ہُم تحصیلدار، تِمن تہِ کٔرِن رٲچھ، بہٕ چھُس نہٕ تِمن خلاف۔ بیٛاکھ گٔے رۄب سٕنٛدۍ تحصیلدار، وصوٗل کرن وٲلۍ۔ ییٚلہِ یِم برونٛہہ کُن یِن، یِم کرنو تۄہہِ انشاءاللہ پنُن دامن پھٔہلاونُک کردار پیش۔ تُہۍ بٔرزیو یِہُنٛد دامن خوشی خوشی، تۄہہِ بٔرِو رحمت تہٕ مغفرت سۭتۍ دامن رۄبِ کائنات۔ یِمن کٔرزیو مکمل تعاوُن، کیازِ یہِ چھُ یتھ علاقس منٛز اکھ عظیم الشان جامع، ییٚمۍ واریاہ کال ہٮ۪تھ چھِ پنٕنۍ خدمت، قریباً ہیوٚتُن 100 ؤری یتھ تہِ خدمتس الحمدللہ انجام دِوان۔ 100 ؤری چھنہٕ لۄکٕٹ کتھا کینٛہہ۔ اللہ تعالیٰ ہن چھُو تۄہہِ واریاہ یٲری تہٕ یاوری کٔرمٕژ۔ اللہ تعالیٰ کٔرنو پننِس رحم و کرمس اندر جاے۔ 300 رۄپیہِ مسجد دعائے مغفرت خٲطرٕ، 500 مسجد عمر دعائے مغفرت والدہ اور شوہر کے لیے۔ رب العالمین کٔرنکھ کروٹ کروٹ جنتس اندر جاے۔ 500 رۄپیہِ بچہِ چھُ بیمار، تِمن کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ یُس قٲفلہٕ مےٚ سۭتۍ چھُ، میٲنۍ عزیز تہٕ شفیع، یِمن تہِ کٔرِن اللہ تعالیٰ خیر و برکتس اندر جاے۔ میانٮ۪ن بزرگن، جوانن سان، یِم اسلاف گُزریمٕتۍ، تِہنٛز قبر کٔرِن پرنور، لحد کٔرِن پرنور۔ یِم وٕنکیٚنس بحیثیت امام، بحیثیت مصلی، بحیثیت انتظامیہ، بحیثیت خطیب، بحیثیت مدرس ییٚتہِ خدمت انجام دِوان، یِمن سارنٕے ہٕنٛدۍ خدمات کٔرِن پننہِ دربار قبول، امیُک نعم البدل کٔرِنکھ دُنیاہس تہٕ آخرتس اندر عطا، بیٚیہِ کٔرِن بے روزگارن رُت۔